أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. گُزشتہ درسن منٛز پریو اَسہِ کہِ یُس یہِ فعلِ امر چھُ، اصلی چھُ یہِ کران وجوٗبس پٮ۪ٹھ دلالت، بیٚیہِ فوریس پٮ۪ٹھ دلالت۔ یعنی وجوٗب، یعنی یُس تہِ شریعتُک کانٛہہ حُکم آسہِ، سُہ چھُ کران وجوٗبس پٮ۪ٹھ دلالت، یعنی سُہ چھُ وٲجِب بنان سانہِ خٲطرٕ، تہٕ بیٚیہِ چھُ سُہ فوراً بنان وٲجِب، یعنی سُہ چھُ فٹافٹ کران۔ چھا ٹھیٖک؟ وۄنۍ چھُ ونان صاحبِ کتاب، چھُ ونان، دپان، وقد يخرج الأمر عن الوجوب والفورية لدليل يقتضي ذلك۔ دپان، بعض اوقات ہسا چھُ یہِ امہِ معنی نِش نٮ۪بر نیران، مگر لدليل، یعنی دلیٖلہِ سان، یعنی پرٛٮ۪تھ کانٛہہ امر ونو نہٕ أسۍ کہِ یہِ ہسا چھُ بدل کُنہِ چیٖزس پٮ۪ٹھ دلالت کران، یوٚتام نہٕ اتھ دلیٖل آسہِ۔ چھا ٹھیٖک؟ تہٕ یہِ چھُ اتھ وجوٗب منٛز نٮ۪بر کڑان، یعنی پتہٕ چھُنہٕ یہِ وٲجِب روزان کینٛہہ، بیٚیہِ چھُ فوریہ منٛز نٮ۪بر کڑان، یعنی یہِ چھُنہٕ پتہٕ فوراً کرُن کینٛہہ۔ فيخرج عن الوجوب إلى معان، یہِ چھُ کینٛژن معنین خٲطرٕ استعمال یِوان کرنہٕ۔ تِمن منٛز چھُ اسہِ آز پرُن الندب، یہِ پوٚر اسہِ اوترٕ، بیٚیہِ چھُ پرُن اسہِ الاباحہ۔ بعض اوقات چھُ فعلِ امر یِوان ندبہٕ خٲطرٕ استعمال کرنہٕ، كقوله تعالى وأشهدوا إذا تبايعتم۔ فالأمر بالإشهاد على التبايع للندب بدليل أن النبي صلى الله عليه وسلم اشترى فرسا من أعرابي ولم يشهد۔ یعنی قرآن چھُ ونان، دپان، ییٚمہِ ساتہٕ ہسا تُہۍ خرید فروخت کٔرِو، تَمہِ ساتہٕ ٲسِو کانٛہہ شخص گواہ تھاوان۔ یعنی یہِ چھُ قرآنُک اکھ حُکُم۔ اگر أسۍ یہِ معنی نِمو وجوٗبس پٮ۪ٹھ، تیٚلہِ چھُ اَسہِ پرٛٮ۪تھ کُنہِ وِزِ، ییٚمہِ ساتہٕ أسۍ بازر وسو، تَمہِ ساتہٕ چھُ اَسہِ نفر تُلُن سۭتۍ، اَسہِ چھُ تیٚلہِ شہادت تُلُن سۭتۍ۔ مگر چوٗنٛکہِ یہِ چھُ ندبس پٮ۪ٹھ دلالت کران، اتھ چھِ دلیٖل۔ اتھ کیٛاہ دلیٖل چھِ؟ کہِ نبی صلی اللہ علیہ وسلمو ہیوٚت اکہِ دۄہ أکِس شخصس، أکِس اعرابِس ہیوٚتُکھ گُر مٔلۍ۔ ولم يشهد، مگر تِمو تھوٚو نہٕ اتھ گواہ۔ حالانکہ قرآن چھُ ونان، وأشهدوا إذا تبايعتم۔ گوٚو، وۄنۍ ما کرِ ہن نبی صلی اللہ علیہ وسلم مخالفت اللہ تعالیٰ سٕنٛدِس قرآنس؟ یعنی تِمو سمجھ کہِ یُس یہِ گواہ تھاوُن چھُ، یہِ ہسا چھُ ندب، یعنی یہِ ہسا چھُ مستحباتن منٛز یِوان۔ مستحباتن منٛز چھُ یہِ۔ یعنی جان گوٚو، اگر أسۍ یہِ ہسا یہِ، وعلیکم السلام، جان گوٚو کہِ اگر أسۍ خرید فروخت وِزِ کانٛہہ شخص گواہ تھاوان، خاص کر ییٚمہِ ساتہٕ کانٛہہ بوٚڑ بار خرید فروخت آسہِ، مثلاً لچھن ہُنٛد آسہِ خرید فروخت، چھُنہ؟ زٔمیٖن آسہِ، کانٛہہ آسہِ، تَمہِ ساتہٕ چھُ مستحب کہِ أسۍ تھاوہون کانٛہہ گواہ، أسۍ تھاوہون کانٛہہ گواہ۔ الطاف صٲبَس ؤنِو کُس پیج چھُ؟ أزیُک درس چھُ اَسہِ الاباحہ۔ بعض اوقات چھُ فعلِ امر نیران پننہِ اصلی معنی منٛز نٮ۪بر تہٕ یہِ چھُ مباحس پٮ۪ٹھ دلالت کران۔ یعنی مباح کتھ چھُ اَسہِ ووٚنمُت؟ اصوٗلِ فقہس منٛز چھُ اَسہِ مباح پوٚرمُت۔ مباح کیٛاہ گوٚو؟ ییٚمہِ کِس کرنس تہٕ نہ کرنس نہ گۄناہ چھُ تہٕ نہ چھُ ثواب۔ مےٚ چھِ تۄہہِ اتھ مثال ؤنمٕژ کہِ اگر کانٛہہ شخص پھٮ۪رن چھُ لاگان، پھٮ۪رن لاگُن چھا گۄناہ؟ پھٮ۪رن لاگُن چھا ثواب؟ جاکٮ۪ٹ لاگُن چھا ثواب؟ گۄناہ چھا؟ کِہیٖنۍ نہٕ، نہ چھُ گۄناہ، نہ چھُ ثواب۔ یا کانٛہہ شخص چھُ، مطلب، کانٛہہ چیٖز اختیار کران، کانٛہہ تیُتھ چیٖز، جٲیز چیٖز۔ تیٚلہِ چھُس وٲجِب، آ، تَمہِ ساتہٕ چھُس وٲجِب۔ مگر کانٛہہ شخص چھُ کُنہِ تۭرِ خٲطرٕ لاگان پھٮ۪رن یا، یعنی اگر نہٕ کٲنٛسہِ شخصس کِہیٖنۍ لباس آسہِ، پتہٕ آسٮ۪س پھٮ۪رنٕے یوت، تٔمِس چھُ تَمہِ ساتہٕ وٲجِب بنان سُہ۔ ستر چھُس نہٕ چھُپاوُن وٲجِب، مگر أمِس چھُ ستر چھُپِتھ اصل پٲٹھۍ، پتہٕ چھُ یہِ یژھان پھٮ۪رن لاگُن، لٲگِن، پرواے چھُنہٕ، اتھ چھِ ونان مباح۔ وأكثر ما يقع ذلك إذا ورد بعد الحظر أو جوابا لما يتوهم أنه محظور۔ دپان اکثر ہسا چھُ فعلِ امر مباحس پٮ۪ٹھ یِوان نِنہٕ، مباحس کِس معنیس منٛز یِوان نِنہٕ۔ کمہِ ساتہٕ؟ ییٚمہِ ساتہٕ یہِ حظر پتہٕ یی۔ کیٛاہ یی؟ حظر۔ یہِ چھُ حا ضاد تہٕ را۔ حظر۔ بیٛاکھ گوٚو حا ذال تہٕ را۔ چھُنہ؟ یہِ حظر کیٛاہ گوٚو؟ یہِ گوٚو ممنوع۔ یہِ گوٚو منع کرُن کانٛہہ چیٖز۔ ییٚمہِ ساتہٕ اللہ تعالیٰ کُنہِ چیٖزس منع کرِ اَسہِ، تَمہِ ساتہٕ چھُ، پتہٕ دی اللہ تعالیٰ اجازت۔ گۄڈٕ کرِ حظر، پتہٕ دی اجازت، پتہٕ چھُنہٕ سُہ وٲجِب آسان کینٛہہ۔ پتہٕ چھُنہٕ سُہ وٲجِب آسان۔ اَمِچ مثال دِمو أسۍ وٕنۍ کہِ، أو جوابا لما يتوهم أنه محظور، یا آسہِ یہِ جواب کمہِ کتھِ ہُنٛد کہِ اگر انسانس باسہِ کہِ کانٛہہ حُکم چھُ محظوٗر، ممنوع۔ محظوٗر کیٛاہ گوٚو؟ ممنوع۔ مثال چھِ، وَإِذَا حَلَلْتُمْ فَاصْطَادُوا۔ وَإِذَا حَلَلْتُمْ فَاصْطَادُوا۔ یہِ چھُ یِوان وننہٕ، وعلیکم السلام، یہِ چھُ یِوان وننہٕ حاجن متعلق۔ ییٚمہِ ساتہٕ ہسا حاجن چھُ شِکار کرُن منع، چھُکھ نا احرامس منٛز۔ اللہ تعالیٰ چھُکھ ونان، ییٚمہِ ساتہٕ ہسا تُہۍ حلال گٔژھِو، یعنی تُہۍ کوٚروٕ طواف زیارت، طواف زیارت پتہٕ چھُ گژھان مکمل حلال۔ یہِ آسہِ تۄہہِ پوٚرمُت فقہس منٛز کہِ قربانی تام چھُ گژھان تحلل اول۔ ییٚمہِ ساتہٕ حج کٔرِتھ چھُ اِنسان یِوان مِنا، عرفات پٮ۪ٹھ چھُ یِوان مُزدلفہ، مُزدلفہ پٮ۪ٹھ چھُ یِوان مِنا، مِناہَس منٛز چھُ أمِس پٮ۪وان قۄربٲنی کَرٕنۍ، بیٚیہِ چھُس پٮ۪وان مَس کاسُن، بیٚیہِ چھُس پٮ۪وان جمرہ کَرٕنۍ، چھُنہ؟ مگر اوٚتام، نہ، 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 ہورٕ یِتھ، مُزدلفہ یِتھ، مُزدلفہ یِتھ آو مِنا۔ تُہۍ چھُوا کوٚرمُت حج؟ مُزدلفہ یِتھ آو مِنا۔ مِناہَس منٛز کوٚرُن قۄربٲنی، بیٚیہِ کوٚرُن رَمٕے، بیٚیہِ کوٚرُن، یہِ ہسا یہِ کوسُن مَس۔ چھا ٹھیٖک؟ گوٚو یہِ تحلُلِ اول۔ تحلُلِ اول گوٚو، أمِس گٔے سٲری چیٖز حلال، یِم أمِس وٕنِس تام پابندی آسہٕ، تِم وَسَس تھوٚد، سوائے خانداری یا خاندار۔ سوائے خانداری یا خاندار۔ پتہٕ گژھِ یہِ طواف زیارت کرنہِ۔ طواف زیارت کٔرِتھ آو یہِ، بیٚیہِ چھُس مِنا یُن دۄن دۄہن خٲطرٕ، تہٕ یہِ چھُ گژھان مکمل حلال۔ آو سمجھ تۄہہِ؟ وۄنۍ سُہ مکمل حلال گژھِ، اللہ تعالیٰ ہن اوس اوٚتام أمِس شخصس کوٚرمُت کہِ ژٕ نہ سا کٔرۍزِن کانٛہہ شِکار۔ مگر کُس شِکار؟ بری شِکار۔ بری یعنی خۄشکُک شِکار۔ بحری نہٕ کینٛہہ، کیٛازِ بحری چھُ یی نہٕ تَتٮ۪تھ نزدیٖک، سُہ چھُ یی نہٕ تَتٮ۪تھ نزدیٖک۔ بحری چھُنہٕ اَتھ منٛز یِوان کینٛہہ، اگر کانٛہہ شخص گاڈ رَٹہِ، رٔٹۍتَن، تَتھ چھُنہٕ پَرواے۔ مگر بری شِکار یُس چھُ، یعنی خۄشکُک شِکار، کانٛہہ زَن مارِ ہا ہانٛگُل، کانٛہہ زَن مارِ ہا بدل کانٛہہ چیٖز یُس صحراہَن منٛز آسان چھُ۔ سُہ ہیٚکہِ مٲرِتھ، اَوا، سُہ ہیٚکہِ مٲرِتھ۔ مگر اَتٮ۪تھ چھُ لفظ شِکار۔ شِکار کَمہِ غرضہٕ خٲطرٕ چھُ اِنسان کَران؟ کھٮ۪نہٕ خٲطرٕ، چھُنہ؟ سُے چھُ اَتٮ۪تھ محرم۔ وَإِذَا حَلَلْتُمْ فَاصْطَادُوا فَالْأَمْرُ الاصطياد للإباحة لوقوعه بعد الحظر المستفاد من قوله تعالى غير محلي الصيد، غير محلي الصيد۔ چوٗنٛکہِ تُہۍ چھِو وٕچھان کہِ اکھ شخص سمجھِ ہا اَتٮ۪تھ کہِ اللہ تعالیٰ چھُ اَسہِ وَنان کہِ ییٚمہِ ساتہٕ ہسا تُہۍ مُکمل حلال گٔژھِو، مُکمل حلال کر گژھو وۄنۍ أسۍ؟ طواف زیارتہٕ پتہٕ، گژھو نا؟ پتہٕ چھُ وَنان اللہ تعالیٰ، وۄنۍ کٔرِو شِکار۔ اچھا، تیٚلہِ نیرِہَن سٲری تیٖر کمان ہٮ۪تھ، نیرِہَن شِکار کرنہِ، تہٕ آز نیرِہَن بندوٗق ہٮ۪تھ، نیرن، گژھن سٲرسٕے سعودی عربس منٛز، دَپن، ہے، شِکار چھُ کرُن، کیٛازِ خۄداے سُنٛد چھُ حُکُم، فاصطادوا چھُنہ فعلِ امر۔ مگر یہِ چھُ، وٕچھِو کیٛاہ چھُ علماہن ہٕنٛز نظر آسان۔ یہِ چھُ دَپان کہِ ییٚمہِ ساتہٕ ہسا کُنہِ حظرٕ پتہٕ، ممنوع چیٖزٕ پتہٕ یِیہِ امر، سُہ چھُنہٕ آسان وجوٗبس پٮ۪ٹھ کینٛہہ۔ اگر یہِ وجوٗبس پٮ۪ٹھ آسہِ ہے، تیٚلہِ اوس نہٕ سارنٕے نیرُن شِکار کرنہِ۔ وۄنۍ کتہِ لبہِ ہن تیٖتیٛاہ شِکار خلق؟ یہِ چھُ ندبس پٮ۪ٹھ دلالت، اباحس پٮ۪ٹھ دلالت کران۔ اچھا، غیر محلي الصيد، یعنی غیر محلي الصيد چھُنہ سورہ مائدہ، وأنتم حرم، یعنی اتٮ۪تھ تہِ چھُ اللہ تعالیٰ ونان اسہِ کہِ ییٚلہِ ہسا تُہۍ حرم ٲسِو، کیٛاہ ٲسِو؟ حرم گوٚو احرام لٲگِتھ ٲسِو، وُنہِ چھِو تُہۍ حجس منٛزٕے، وُنہِ کیٛاہ چھُ، وُنہِ چھِو تُہۍ حج کٮ۪ن مناسکن منٛز، وُنہِ چھِو تُہۍ أڑۍ حجٕکۍ مناسک ادا کرنَے۔ تُہۍ ہسا چھِو وُنہِ احرامس منٛز، مگر ییٚتہِ نسا تُہۍ کانٛہہ شِکار حلال سمجھِو۔ محل کیٛاہ گوٚو؟ یعنی حلال سمجھُن یا حلال کرُن۔ ومثاله جوابا لما يتوهم، دپان اسہِ ووٚن کہِ اگر ہسا کٲنٛسہِ شخصس، وعلیکم السلام، اگر ہسا کٲنٛسہِ شخصس یہِ وہم گژھِ کہِ کانٛہہ چیٖز ہسا چھُ حرام، أنه محظور، قوله تعالى افعل ولا حرج، افعل ولا، في جواب من سألوه في حجة الوداع عن تقديم أفعال الحج التي تفعل يوم العيد بعضها على بعض۔ یعنی وٕچھِو، کینٛہہ چیٖز چھِ حجہِ پتہٕ، ییٚمہِ ساتہٕ أسۍ مُزدلفہ پٮ۪ٹھ چھِ مِنا یِوان، اَمہِ پتہٕ چھُ اَسہِ زٕ ترٛےٚ کامہِ کرنہِ۔ ترٛےٚ کامہِ چھِ کرٕنۍ۔ اکھ چھُ گژھُن قۄربٲنی کرنہِ، گۄڈٕنیتھ چھُ کرُن جمرہ کُبریٰ، چھُنہ، جمرہ کُبریٰ چھُ کرُن۔ بٔڑِس شیطانس چھِ کنہِ پھٔلۍ ستھ لگاوٕنۍ گۄڈٕنِکہِ دۄہ۔ کمہِ دۄہ؟ 10مہِ ذی الحجہ، 10 ذی الحجہ۔ اور امہِ پتہٕ چھُ کرٕنۍ کٲم، پتہٕ چھُ گژھُن قۄربان کرنہِ۔ تہٕ تمہِ پتہٕ قۄربان کٔرِتھ چھُ پتہٕ مَس کاسُن، چاہے حلق کروا یا قصر کروا۔ یِمن ترٛٮ۪ن کامٮ۪ن منٛز چھُ تقدیٖم و تاخیٖر کرُن جٲیِز۔ یعنی کانٛہہ شخص ہیٚکہِ گۄڈٕنیتھٕے اورٕ گٔژھِتھٕے مَس کٲسِتھ، سُہ ہیٚکہِ قۄربٲنی کٔرِتھ، پتہٕ کرِ جمرہ، مگر اَمی دۄہ چھُس کرُن۔ تقدیٖم تاخیٖر ہیٚکہِ کٔرِتھ، مگر اَمی دۄہ چھُس کرُن۔ اچھا۔ کیٛازِ بیٚیہِ دۄہ چھُس پتہٕ بیٚیہِ دۄہ ترٛٮ۪ن شیطانن کنہِ پھٔلۍ لگاوٕنۍ۔ امہِ دۄہ چھُس لگاوٕنۍ أکسٕے جمرہ کُبریٰ ہس منٛز۔ جمرہ کُبریٰ چھِ یِوان، یِم چھِ ترٛےٚ ژیٚنۍ یِوان مِنا پٮ۪ٹھٕ۔ ییٚمہِ ساتہٕ أسۍ مِنا اورٕ یِوان مُزدلفہ پٮ۪ٹھ، پتہٕ چھُ اکھ ژیوٚن، پتہٕ چھُ بیٛاکھ ژیوٚن، پتہٕ چھُ بیٛاکھ ژیوٚن۔ یُس کعبہ شریف کِس سایڈٕ چھُ یہِ ژیوٚن، اتھ چھُ کنہِ پھٔلۍ ستھ لگان، اتھ چھِ ونان جمرہ کُبریٰ۔ یتھ أکِس چھِ ونان جمرہ وسطیٰ، مٔنٛزمِس أکِس، ہۄتھ چھِ ونان جمرہ صغریٰ۔ گۄڈٕنِکہِ دۄہ کتھ چھِ لگاوٕنۍ اَسہِ؟ جمرہ کُبریٰ ہس۔ امہِ دۄہ چھِ ییٖژٕے ہن کٲم کرٕنۍ، بیٚیہِ چھُ مس کاسُن، بیٚیہِ چھُ قۄربٲنی کرٕنۍ۔ یِمو ترٛیٚیو کامیو منٛز ہٮ۪کو أسۍ کانٛہہ تقدیٖم تاخیٖر کٔرِتھ۔ أسۍ ہٮ۪کو گۄڈٕنٮ۪تھ کانٛہہ، یُس اَسہِ سہل باسہِ۔ اچھا، کیٛازِ نبی صلی اللہ علیہ وسلمو فرمو تٔمِس شخصس حجۃ الوداعس منٛز کوٚر سوال کرن وٲلۍ، ہتھ حظ، بہٕ ہٮ۪کا یہِ کٔرِتھ، بہٕ ہٮ۪کا گۄڈٕ یہِ کٲم کٔرِتھ، پتہٕ ہٮ۪کا بہٕ یہِ کٲم کٔرِتھ؟ عیٖذ دۄہ کرنہِ۔ سوال کرن وٲلۍ کوٚر سوال کہِ بہٕ ہٮ۪کا کٔرِتھ تقدیٖم و تاخیٖر اتھ منٛز؟ تہٕ نبی صلی اللہ علیہ وسلم فرموس، افعل ولا حرج، افعل ولا حرج، یعنی کانٛہہ حرج چھُنہٕ، کر۔ اچھا، یِم چھِ تِمن افعالن مُتعلق، التي تفعل يوم العيد بعضها على بعض۔ یِم زن عیٖذ دۄہ چھِ کران أسۍ، اکھ أکِس پٮ۪ٹھ چھِ کران یِم کامہِ أسۍ۔ آو تۄہہِ سمجھ کہِ یُس زن فعل، أسۍ کیٛاہ چھِ اصلی پران؟ أسۍ چھِ پران فعل امر چھُ کران وجوٗبس پٮ۪ٹھ دلالت اصلی، مگر پتہٕ چھُ یہِ نیران دلیٖلو سان، چھُ یہِ نیران باقٕے معنین کُن تہِ۔ بعض اوقات چھُ۔ اچھا۔ اچھا۔ وٕچھ سا وۄنۍ تحدیٖد۔ بیٛاکھ معنی چھُ یہِ فعل امر چھُ بعض اوقات نیران تحدیٖد خٲطرٕ۔ کَمہِ خٲطرٕ؟ تحدیٖد کیٛاہ گوٚو؟ دھمکی۔ دھمکی چھُ دِوان کُنہِ ساتہٕ بعض اوقات اِنسان فعل امرٕ سۭتۍ۔ اللہ تعالیٰ چھُ سورہ فصلتس اندر آیت نمبر 40، اتھ منٛز چھُ اللہ تعالیٰ فرماوان، اعملوا ما شئتم انہ بما تعملون بصیر۔ اعملوا ما شئتم، گٔژھِو یہِ کٔرِو تہِ کٔرِو، ہِشی کتھا چھو تُہۍ۔ چھِنہ أسۍ کُنہِ ساتہٕ مول ونان نیٚچوِس، دپان چھُس، ہِشی کتھا چھِ ژےٚ، گژھ کر کیٛاہ چھُے کرُن۔ تَمیُک مطلب گوٚو، سُہ چھُ تٔمِس اجازت دِوان؟ نہ، سُہ چھُ تٔمِس دھمکی دِوان۔ اس لیے گژھِ نہٕ کانٛہہ، شُر چھُ آسان تیوٗتاہ بیقل، سُہ چھُ دَپان، مےٚ ووٚن مٲلۍ گژھ کیٛاہ چھُ کَرُن، سُہ چھُ پَتہٕ کیٛاہ تی کَران۔ تہِ چھُنہٕ کَرُن۔ اعملوا ما شئتم، گٔژھِو کٔرِو کیٛاہ چھُو کَرُن۔ انہ بما تعملون، سُہ چھُ وٕچھان، سُہ چھُ بصیٖر تُہنٛدٮ۪ن معاملاتن، تُہنٛدٮ۪ن عملن پٮ۪ٹھ۔ بیٛاکھ آیت چھِ سورہ کہف، آیت نمبر 29۔ فمن شاء فليؤمن ومن شاء فليكفر إنا أعتدنا للظالمين نارا أحاط بهم سرادقها۔ قدریہ۔ فمن شاء فليؤمن ومن شاء فليكفر۔ اللہ تعالیٰ چھُ ونان، ہے، ییٚمِس ایمان چھُ اَنُن، أنِو۔ فليؤمن کُس صیغہ چھُ؟ فعل امر، امر غائب چھُنہ؟ ليؤمن، ليؤمنا، ليؤمنوا۔ پتہٕ ییٚلہِ اَتھ فا یی گۄڈٕ یا واو یی گۄڈٕ، تیٚلہِ تَمہِ ساتہٕ چھُ یَتھ لگان جزم۔ تَمہِ ساتہٕ چھُ لامس لگان جزم، لامِ امرس۔ اَوَے چھِ ونان فليؤمن۔ اللہ تعالیٰ چھُ ونان، ہے، اگر کٲنٛسہِ ایمان چھُ اَنُن تہٕ أنِو۔ ومن شاء فليكفر، ییٚمِس کُفر چھُ کرُن، کٔرِن کُفر، مےٚ چھُنہٕ کانٛہہ پرواے۔ چھُنہ؟ إنا أعتدنا للظالمين، مگر یاد تھٲیِو کہِ مےٚ چھُ ظالمن خٲطرٕ نار تھوٚومُت تیار۔ گوٚو اَتٮ۪تھ کیٛاہ چھُ یہِ؟ فذكر الوعيد بعد الأمر المذكور دليل على أنه تهديد۔ دَپان، اللہ تعالیٰ چھُ وعید بوزناوان، مگر امرٕ پتہٕ۔ کَمہِ پتہٕ؟ گۄڈٕ چھُ بوزناوان امر، حُکُم چھُ گۄڈٕ کران، اعملوا ما شئتم، تُہۍ کٔرِو کیٛاہ چھُو کرُن، مگر پتہٕ چھُ تحدیٖد۔ پتہٕ چھُ تحدیٖد۔ یِتھ پٲٹھۍ کانٛہہ مول وَنہِ نیٚچوِس، دَپٮ۪س، ہے، گژھ کر کیٛاہ چھُے کرُن۔ یہِ خۄش چھُے، ہے، بہٕ زرناوَتھ نہٕ ییٚتہِ کینٛہہ، بہٕ دِمَے پرٛتَکھ ییٚتہِ۔ تحدیٖد چھُنہ؟ بہٕ کَرَتھ وراثتہٕ نِشی أزٕل، گژھ کر کیٛاہ چھُے کرُن۔ یہِ چھا أمِس اجازت دِوان گژھ کر کیٛاہ چھُ کرُن؟ نہ، یہِ چھُ تحدیٖد، یہِ چھُ دھمکی أمۍ سٕنٛدِ خٲطرٕ۔ فعلِ امرٕے چھُ یہِ تہِ۔ گوٚو وۄنۍ نِمو نہٕ أسۍ پرٛٮ۪تھ کانٛہہ فعلِ امر یُس زن قرآنس منٛز، حدیثس منٛز چھُ، پرٛٮ۪تھ کانٛہہ فعلِ امر نِمو نہٕ أسۍ وجوٗبس پٮ۪ٹھ کینٛہہ۔ ويخرج الأمر عن الفورية إلى التراخي۔ دَپان بعض اوقات چھُ یہِ فعلِ امر فوریہ پٮ۪ٹھ تراخیس کُن تہِ دلالت کران۔ فوریہ کیٛاہ گوٚو؟ فوراً کرُن، فٹافٹ، یُتھُے حُکُم تیُتھُے چھُ کرُن کٲم۔ کانٛہہ چھُ وَنان کٲنٛسہِ، دَپان چھُس، "مےٚ ووٚنُے ژےٚ کر یہِ وٕنکیٚس"، سُہ چھُ وٕنکیٚسٕے کَرُن، وۄتھ ژٕ نیر، وۄتھ ژٕ کر۔ یہِ چھُ فوری۔ آ، بیٛاکھ گوٚو تراخی۔ تراخی گوٚو کچھ لیٹ ہو جائے، کچھ تاخیر ہو جائے تو کوئی بات نہیں۔ ہیں؟ آ۔ نہ، نہ، یہِ کَتہِ چھِ اَمیُک دٔلیٖل؟ تراخی یَس پٮ۪ٹھ۔ تراخی۔ بہٕ چھُس وَنان، مطلب، یہِ چھُ سُنت، گۄڈٕ پَتہٕ، مگر شہادت ہیوٚک نہٕ کینٛہہ، پَتہٕ چھِنہٕ آیت کہِ "واشہدوا اذا تبایعتم"۔ نہ، سُہ چھُ تاخیر نہ باسان۔ پَتہٕ تَتھ تاخیر کَتہِ کوٚر حظ؟ تِمو تھووُے نہٕ شہادت۔ تِمو تھووُے نہٕ شہادت۔ تاخیر مُراد کیٛاہ چھُ مطلب؟ تاخیر گوٚو، تاخیر مطلب گوٚو مثال کانٛہہ مطلب؟ یہِ کہِ وۄنۍ نا یہِ مثال، وۄنۍ نا مثال۔ وٕچھِو، یہِ سمجھِو تُہۍ، تراخی گوٚو نرمی ترٛاوٕنۍ، نرمی ترٛاوٕنۍ کُنہِ چیٖزَس منٛز، ہاں؟ یعنی فوریہ چھُنہٕ کَرُن کینٛہہ۔ وٕنکیٚسٕے چھُنہٕ، اگر بہٕ وَنَے ژےٚ یہِ کٲم ہسا أنۍ زِ کٔرِتھ، ہاں؟ وٕنکیٚسٕے کَرٕنۍ۔ کر سا ییٚتھٕے، یہِ چھُ کلاس ورک۔ کلاس ورک گوٚو، یہِ ژےٚ 30 مِنٹَن منٛز چھِ ژےٚ دِنۍ کٔرِتھ، یہِ گوٚو فوریہ۔ بیٛاکھ گوٚو، یہِ أنۍ زِ ہفتہٕ پَتہٕ، مگر کَرٕنۍ چھے۔ کَرٕنۍ۔ نہ، اَتھ منٛز چھُ مواخذ گژھِ ژےٚ اَتھ منٛز۔ ہفتہٕ پَتہٕ گژھِ ہا، دۄیہِ ہفتہٕ پَتہٕ گژھِ ہا، تہٕ یہِ گوٚو تراخیَس پٮ۪ٹھ۔ یِتھَے پٲٹھۍ چھُ کَرٕنۍ چھِ کٲم، مگر بعض اوقات چھُ فعلِ امر تراخیَس پٮ۪ٹھ دلالت کران۔ یُس تۄہہِ وۄنۍ جواب ووٚنوٕ، سُہ چھُ ہُتھ پٮ۪ٹھ، کَتھ پٮ۪ٹھ؟ ندبَس پٮ۪ٹھ۔ سُہ چھُ ندبَس پٮ۪ٹھ۔ بہٕ گژھٕ کنفیوٗز۔ آ۔ مثال، قضاء رمضان فإنه مأمور به، لكن دل الدليل على أنه للتراخي۔ کٲنٛسہِ شخصس گوٚو رمضان قضا۔ رمضان چہِ زٕ روزٕ، یا سانٮ۪ن ماجٮ۪ن بیٚنٮ۪ن چھِ گژھان، خاندارٮ۪ن چھِ گژھان رمضان چہِ روزٕ قضا، چھِنہ کینٛژن۔ وۄنۍ چھا تِمن، اتھ چھُ حُکم کہِ یہِ کٔرِو قضا، یہِ کٔرِو۔ وۄنۍ چھا تِمن عیٖذ پتَے کرُن قضا؟ یعنی تِم لاگن عیٖذ دۄہ، یہِ ہسا یہِ، عیٖذ دۄہ چھُ حرام روزٕ، دوٚیمہِ عیٖذ پٮ۪ٹھ چھُنہٕ حرام کینٛہہ۔ تِم تھاون دوٚیمہِ عیٖذ پٮ۪ٹھٕے، نسا نہ نہ، مےٚ چھُ حُکمے چھُ پٮ۪ٹھَے، یِم تھٲیِو یِم روزٕ۔ اتھ چھُنہٕ بیٚیہِ تہِ شاید اگر أمِس کانٛہہ دۄہ آسہِ پھُٹمُت، پتہٕ کَرِ شوالٕے چھُنہٕ تٔمِس پینہٕ نہ دۄنوَے، تہِ گژھِ مُکمل تہٕ شوال تہِ۔ تہِ تہِ ہیٚکہِ گٔژھِتھ، تہِ تہِ ہیٚکہِ گٔژھِتھ۔ تہٕ ییٚتٮ۪تھ وٕچھو أسۍ، فَإِنَّهُ مَأْمُورٌ بِهِ، یعنی رمضانُک قضا کرُن، رمضان چہِ روزٕ، فرض روزٕ اگر چھِ کٲنٛسہِ مِس گٔمژٕ، تٔمِس چھِ تِم قضا فرض کرنہِ، یہِ چھُ مأمور به۔ لكن دل الدليل على أنه للتراخي، دلیل چھِ یِوان نبی صلی اللہ علیہ وسلم ہٕنٛدِس زمانس منٛز چھِ دلیل میلان اَسہِ کہِ یہِ حُکم ہسا چھُ تراخی خٲطرٕ۔ تراخی کیٛاہ گوٚو؟ لیٹ کرنہٕ خٲطرٕ۔ فعن عائشة رضي الله عنها قالت: كان يكون علي الصوم۔ حضرت عائشہ چھِ فرمان، مےٚ پٮ۪ٹھ آسہٕ کینٛہہ روزٕ آسان فرض، یعنی قضا، من رمضان، فما أستطيع أن أقضيه۔ بہٕ ٲسٕس سۄ قضا ہٮ۪کان تھٲیِتھ، دٔرِتھ کینٛہہ، إلا في شعبان، مگر شعبانس منٛز ٲسٕس بہٕ ہٮ۪کان تھٲیِتھ۔ کیٛازِ شعبانس منٛز چھُنہ فضیلت روزٕ تھاونس۔ سۄ ٲس پتہٕ، وٕچھِو کٔژ رٮ۪تھ ٲس سۄ کران تاخیر۔ بیٚیِس شعبانس منٛز، یُس زن پتہٕ رمضان اوس، بیٚیِس، بیٛاکھ رمضان اوس یِنہٕ وول، تہٕ پتہٕ ٲس 11 رٮ۪تھ سۄ کران تقریباً مؤخر یِم قضا روزٕ۔ آو سمجھ تۄہہِ؟ ما أستطيع أن أقضيه إلا في شعبان وذلك لمكان رسول الله صلى الله عليه وسلم۔ یعنی بہٕ اوسُس یہِ رسول اللہ صلی اللہ علیہ وسلم ہٕنٛدِ قدر و منزلت موٗجوٗب یِتھ پٲٹھۍ کران۔ ولو كان التأخير محرما ما أقرت عليه عائشة رضي الله تعالى عنها۔ مگر ییٚتٮ۪تھ چھُ اَسہِ یہِ سمجھُن تھوڑا یہِ، فما أستطيع أن أقضيه إلا في شعبان وذلك لمكان رسول الله صلى الله عليه وسلم۔ یہِ ہسا اوسُس بہٕ اَمہِ موٗجوٗب تھاوان کہِ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ قدر و منزلت، یعنی مُمکِن چھُ کہِ رسول اللہ صلی اللہ علیہ وسلم آسہِ ہن تِمن دپان، ٹھٔہر تامَتھ، ٹھٔہر تامَتھ، پتہٕ ہیٚکٮ۪کھ تھٲیِتھ، پتہٕ ہیٚکٮ۪کھ تھٲیِتھ، واللہ اعلم۔ اَتٮ۪تھ ہٮ۪کو یہِ أسۍ سمجھِتھ، یہِ اَمیُک شرح چھُ اَسہِ ضروٗری وٕچھُن۔ آ، تَلہٕ حظ وٕچھ اَتٮ۪تھ کیٛاہ چھُ۔ یہِ۔ فما أستطيع فإننا نعلم. یتھ چھُ واریاہ یہِ، بوٗزوا؟ یہِ پرو أسۍ انشاءاللہ بیٚیِس درسس منٛز پرو أسۍ یِہوٚے۔ یہِ چھُ ونان، فما أستطيع، فإننا نعلم أنها لا تقصد بعدم الاستطاعة أن هناك مانعا بدنيا۔ دپان، یہِ چھَنہٕ یژھان اتٮ۪تھ کہِ بہٕ نہ سا ٲسٕس نہٕ ہٮ۪کان تھٲیتھٕے روزٕ۔ یہِ ٲس نہٕ، أمِس اوس نہٕ جسمٲنی کانٛہہ تکلیٖف آسان کینٛہہ، جسمٲنی ٲس نہٕ کانٛہہ رُکاوٹ أمِس۔ جیسے جسمٲنی تھکاوٹ چھِ، مثلاً، مثال کے طور پر، كالسفر والمرض، یعنی سفرس آسہِ ہے یا مرض، بیمار آسہِ ہے، فهي في المدينة وهي صحيحة، دپان، سۄ ٲس صحیح البدن، سۄ ٲس ٹھیٖک ٹھاک، صحت مند، بیٚیہِ ٲس مدیٖنس منٛزٕے، سفر تہِ اوسُس نہٕ کِہیٖنۍ۔ لكن المانع هو لمكان رسول الله صلى الله عليه وسلم، وهذا المانع ليس مانعا من الواجب۔ یعنی یہِ حظ، یِم چھِ وَنان کہِ مےٚ ہسا تھایہِ نہٕ روزٕ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛدِ مکان، یعنی قدر و منزلت مطابق موٗجوٗب۔ تہٕ دَپان، یہِ نسا چھُنہٕ مانع واجب کینٛہہ، یہِ مانع چھُنہٕ وٲجِب کینٛہہ کہِ ژےٚ تھایہِ ہے تِہنٛدِ قدر و منزلت مطابق روزِ ہے سۄ بٔرِتھ تھاوُن، مثال کے طور پر۔ بدليل أنها كانت تصلي الصلاة مع مكان رسول الله صلى الله عليه وسلم، عليه الصلاة والسلام، وبدليل أنها تصوم رمضان مع مكان الرسول صلى الله عليه وسلم، فلو كان القضاء واجبا على الفور لكان مكان الرسول صلى الله عليه وسلم لا يمنعه من القضاء، لأن هذا مكان لا يمنع من الواجبات. إذ قولها فما أستطيع ليس المراد به نفي القدرة البدنية، ولكن القدرة التي يراد بها مراعاة الرسول صلى الله عليه وسلم، وهذه المراعاة لا تسقط الواجب. یہِ چھُ واریاہ تفصیٖل سان، یہِ کرو أسۍ انشاءاللہ بیٚیہِ ساتہٕ کہِ اَمہِ نِش کیٛاہ چھُ مُراد۔ بہرحال، أسۍ وٕچھو وٕنکیٚنَس، أسۍ کرو کنکلوٗڈ سبق۔ دَپان، ولو كان التأخير محرما ما أقرت عليه عائشة۔ کیٛاہ آو سمجھ؟ اگر ہسا تاخیر آسہِ ہا حرام، یعنی رمضان چہِ روزٕ چھِ قضا کرٕنۍ، یِم ہٮ۪کو أسۍ شوالس منٛز تہِ کٔرِتھ، یِم ہٮ۪کو أسۍ شوال، ذی قعدہ، ذی الحج ولا باقی رٮ۪تن منٛز تہِ کٔرِتھ، ؤریس منٛز۔ مگر یِمو کوٚر تاخیر بیٚیِس شعبانس تام۔ مثلاً، أسۍ چھِ پننٮ۪ن ماجٮ۪ن بیٚنٮ۪ن ونان، دپان چھِکھ، ہے، اگر تُہۍ کیٛاہ بھروسہٕ چھُو زندگی پٮ۪ٹھ، تھٲیِو یِم قضا روزٕ، مۄکلٲیِو، چھُنہ؟ بہٕ تہِ چھُس ونان۔ یہِ چھا پٮ۪وان لگاتارٕے تھاوُن؟ نہ، نہ، لگاتار چھُنہٕ ضروٗری کینٛہہ، چھُنہٕ ضروٗری کینٛہہ۔ تہٕ مگر حضرت عائشہن کوتاہ تاخیر کوٚر؟ 8 رٮ۪تھ، 9 رٮ۪تھ کٔرۍ تِمو تاخیر۔ دَپان، اگر ہسا یہِ حرام آسہِ ہے، تیٚلہِ گژھِ ہے نہٕ اقرار اَتھ پٮ۪ٹھ کینٛہہ۔ اقرار کوٚر نبی صلی اللہ علیہ وسلم خاموش، اس لیے، یعنی تِمو ووٚن نہٕ أمِس کِہیٖنۍ۔ حضرت عائشہ ووٚن نہٕ نبی صلی اللہ علیہ وسلم پنٕنۍ خاندارن زٕہٕے تہِ، ہے، ژٕ کیٛازِ چھَکھ نہٕ تھاوان یِم روزٕ، ژےٚ تِم روزٕ آسے تھاوٕنۍ، ژٕ کیٛازِ چھَکھ نہٕ تھاوان؟ زٕہٕے ووٚنہَس نہٕ۔ تاخیر کوٚرہَس، تاخیر کوٚرُکھ، یہِ ہسا یہِ، تاخیر اقرار مطلب کیٛاہ گوٚو؟ اَسہِ چھِنہ وَنان تقریٖری حدیث، أتی چھُ تقریٖری حدیث وَنان۔ خاموش روٗدۍ تِم۔ حضرت عائشہ ٲس نہٕ تھاوان روزَے۔ خاندار اوس، نبی صلی اللہ علیہ وسلم ٲسۍ بحیثیت خاندار، تِم ٲسۍ خاموش اَتھ بارَس منٛز۔ اگر یِم أمِس یہِ تاخیر کرُن حرام آسہِ، نبی صلی اللہ علیہ وسلم کرِ ہا نہٕ زٕہٕے تہِ، حرامس پٮ۪ٹھ تھاوِ ہا نہٕ تِم حضرت عائشہ ہس حرام کامہِ پٮ۪ٹھ، زِ یہِ چھُ وٕنکیٚنس تاخیر کران روزٕ، یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ حرام، تہِ ٲسۍ نہٕ تِم کران زٕہٕے۔ بہرحال، مقصد آو وۄنۍ اَسہِ سمجھ یہِ کہِ یُس زن فعلِ امر چھُ، یہِ چھُ وجوب پٮ۪ٹھ نیران باقین معنین، مگر تتھ گژھِ دلیٖل آسٕنۍ۔ تہٕ پرٛٮ۪تھ کانٛہہ فعلِ امر چھُنہٕ وجوبس پٮ۪ٹھ کران دلالت کینٛہہ۔ پرٛٮ۪تھ کانٛہہ فعلِ امر چھُنہٕ ندبس پٮ۪ٹھ، اباحتس پٮ۪ٹھ تہِ دلالت کران کینٛہہ، بلکہِ تتھ گژھِ پنٕنۍ پنٕنۍ دلیٖل آسٕنۍ۔ وآخر دعوانا أن الحمد لله رب العالمين۔ ٹھیٖک، ٹھیٖک، انشاءاللہ۔ اَسہِ چھُ اَمہِ پتہٕ بیٛاکھ اہم بحث، ما لا يتم المأمور به إلا به۔ یہِ چھُ بڑٕ اہم۔ چھُ وۄنۍ کینٛہہ ہن أسۍ پران، بیٚیہِ پرو تفصیٖل۔